السلام علیکم ڈیئر فرینڈز، امید ہے آپ سب ٹھیک ہوں گے۔ اگر أسۍ ییٚمہِ ویرایٹی ہٕنٛز کَتھ کَرو، ویرایٹی چھِ کُلوٗ ڈیلشس، یہِ کَرے اَسہِ ہارویسٹ اوترٕ حظ۔ آز کٔر اَسہِ یَتھ پیکِنٛگ حظ، تُہۍ وٕچھِو کالٹی کیٛاہ چھِ، سایز تہِ چھِ ٹھیٖک ٹھاک حظ۔ اوٚوَرآل موسم اوس نہٕ تیوٗتاہ ٹھیٖک یہِ اوس کِہیٖنۍ حظ، یُتھ آسُن گژھِ ہے، کیٛازِکہِ مےٚ وٕچھ سایز اِشوٗ واریاہَن۔ اوٚوَرآل خۄدایَس کُن چھُ لَکھ لَکھ شُکُر، مےٚ چھِ واریاہ اَصٕل سایز تہِ، بیٚیہِ وٕچھِو کالٹی تہِ چھِ ٹھیٖک ٹھاک۔ اگر أسۍ ییٚمہِ ویرایٹی ہٕنٛز کَتھ کَرو، ویرایٹی چھِ کُلوٗ ڈیلشن حظ۔ تُہۍ وٕچھِو، وٕنکیٚنَس چھِ أسۍ یَتھ پیکِنٛگ کَران حظ۔ مارکیٹ تہِ اوس ٹھیٖک ٹھاک حظ۔ وٕچھِو حظ تُہۍ پیکِنٛگ کِتھ کٔنۍ چھِ أسۍ کَران حظ۔ اگر أسۍ اَمہِ پیٹہِ ہٕنٛز کَتھ کَرو، یہِ چھِ 105 دَہَن حظ گژھان۔ بیٚیہِ وٕچھِو گرٛیڈِنٛگ چھا ٹھیٖک گژھان، پیکِنٛگ چھا ٹھیٖک گژھان۔ وٕچھِو حظ۔ اگر أسۍ باردانٕچ کَتھ کَرو، باردان چھِ 2.8 حظ اَتھ۔ وٕچھِو حظ۔ وۄنۍ کٔر اَسہِ پیٖٹ کَمپٕلیٖٹ۔ وٕچھِو حظ، اَتھ چھِ تَل ہریل اَکھ تہِ ترٛوومُت حظ، کیٛازِکہِ اَمہِ سۭتۍ چھِ لایٹ دِوان مال حظ، زبردست لایٹ چھِ دِوان حظ۔ یہِ چھِنہٕ تیوٗتاہ کاسٹلی تہِ کِہیٖنۍ تہٕ بیٚیہِ ترٛووُس تھوڑا تیٖلہٕ رَژھا پٮ۪ٹھ تہِ، سجاوٹ چھِ واریاہ ضروٗری حظ۔ تُہۍ ؤنۍزیو کمنٹس منٛز پَنٕنۍ راے ضروٗری، گرٛیڈِنٛگ چھا اَصٕل گژھان، پیکِنٛگ چھا اَصٕل گژھان، باقٕے وَسَلام۔